السلام عليكم ورحمة الله وبركاته. آز ہیٚچھناو بہٕ تۄہہِ پوٹلی بَٹَن کِتھ کٔنۍ چھِ بَناوان. مےٚ ٲسۍ کیٚنٛہہ ویٖڈیو بَنٲومٕتۍ بَٹنَن پٮ۪ٹھ، تَتھ ٲسۍ مےٚ کیٚنٛہہ کوٚمیٚنٛٹ آمٕتۍ. اَسہِ ہیٚچھنٲیِو میم یہِ سٔرکٕل بَٹُن کِتھ کٔنۍ چھِ بَناوان، یعنی کہِ یَتھ چھِ اَصلی وَنان أسۍ پوٹلی بَٹُن. یُس یہِ پوٹلی بَٹُن چھِ، یہِ چھِ آسان مارکیٹَس منٛز ایٚویلیبٕل. یہِ بَٹُن یہِ چھِ آسان یِتھ کٔنۍ، یہِ بَٹُن یہِ چھُ، یہِ لَگو أسۍ یَتھ کَپرَس منٛز، کٔر یَتھ پَن سۭتۍ کوٚر مےٚ اَتھ یِتھ کٔنۍ سٹِچ، بَنیو یہِ ییٚمیُک یُس مارکیٹَس منٛز ایٚویلیبٕل چھُ آسان بَٹُن، بَنیو یہِ اَمکُے بَٹُن. ٹھیٖک چھا؟ یُس وۄنۍ اَگر نہٕ اَسہِ ایٚویلیبٕل اوس پَنٕنہِ جایہِ یہِ ہیٚو بَٹُن، بہٕ ہاوو تۄہہِ شاٹ اکھ بَٹُن. یُس تہِ کہِ یہِ کَپُر چھُ اَسہِ، اَتھ کَرو أسۍ کَپرَس کَپُر یُس چھُ اَتھ بَناوو أسۍ یہِ سٔرکٕلٕکۍ پٲٹھۍ بَناوو أسۍ یِتھ کٔنۍ یہِ چھِ سٔرکٕل بَنٲیِتھ یہِ کاٹَن یہِ بَٹُن. یِتھَے کٔنۍ ہٮ۪کو أسۍ ییٚتہِ سٔرکٕل بَنٲیِتھ، بَناوو اَتھ أسۍ پوٹلی بَٹُن. بہٕ ہاوو تۄہہِ پَتہٕ یہِ ہُہ بَٹُن تہٕ یہِ بَٹُن، یہِ چھِ سیم گژھان، فرق چھَنہٕ اَتھ باسان کِہیٖنۍ. یَتھ یُس یہِ کَپُر کاٹَن چھُ، اَتھ منٛز لَگو مےٚ أنٛدرٕ کاٹَن کَپُر، بَنیو ییٚتہِ پوٹلی بَٹُن. وٕچھِو تُہۍ یہِ بَٹُن تہٕ یہِ بَٹُن کوتاہ، یہِ چھِ سیم باسان یہِ بَٹُن تہٕ یہِ بَٹُن. یُس یہِ ہیٚو پوٹلی بَٹُن چھُ، یَتھ منٛز لَگو مےٚ یہِ ہیٚو بَٹُن. ٹھیٖک چھا؟ یُس وۄنۍ یہِ ہیٚو بَٹُن چھُ، یَتھ منٛز لَگو مےٚ أنٛدرٕ کاٹَن کَپُر چھُ، یہِ أنٛدرٕ تہِ لَگومَس کاٹَن کَپُر. ٹھیٖک چھا؟ یہِ بَنیو یہِ بَٹُن، یہِ بَنیو یہِ ہیٚو بَٹُن. وۄنۍ ہاوو بہٕ تۄہہِ یہِ بَٹُن کَتھ سۭتۍ چھُ مےٚ سٹِچ کَرُن. یہِ ہیٚکو أسۍ فِراکَس سۭتۍ تہِ کٔرِتھ ڈیکریٹ کٔرِتھ، اَتھ شَلوارَس سۭتۍ تہِ ہیٚکو ڈیکریٹ کٔرِتھ، پینٹَس سۭتۍ تہِ، سٹالَن سۭتۍ تہِ. یہِ چھِ پرٛٮ۪تھ کُنہِ سۭتۍ ہیٚکان یہِ پوٹلی بَٹُن أسۍ ڈیکریٹ کٔرِتھ اَمہِ سۭتۍ. ٹھیٖک چھا؟ یِم گٔے پوٹلی بَٹَن. یہِ چھِ اَسہِ یُس یہِ پینٛٹ چھِ اَسہِ، یہِ چھِ پینٛٹ پٕلازا. پینٛٹ پٕلازو باٹَم سایڈ یُس چھِ، تٔتھۍ سایڈَس چھِ یہِ ییٚمہِ سایڈٕ اَتھ سٹِچ چھِ اَسہِ گژھان بٔنۍ کِنۍ، اَتھ چھِ گژھان ٹوٗ سایڈ سٹِچ. یہِ چھِ رایٹ سایڈ سٹِچ یۄس گژھان چھِ اَسہِ، تٔتھۍ سٹِچ منٛز چھِ اَسہِ یہِ پوٹلی بَٹَن اَٹیچ کَرُن. تُہۍ وٕچھِو بہٕ کِتھ کٔنۍ کَرٕ یہِ اَٹیچ. کٔرۍ مےٚ یِم یَتھ سۭتۍ سٹِچ پینٛٹ پٕلازو سۭتۍ. ٹھیٖک چھُنا؟ یُس اَتھ یہِ ایٚکٕسٹرٛا فیبرِک چھُ آسان، یہِ چھُ اَسہِ کَٹنُن کٔرِتھ. کٔرۍ مےٚ یِم کَمپٕلیٖٹ پوٹلی بَٹَن. یہِ چھِ أکِس پیٖسَس. یُس اَتھ بیٛاکھ پیٖس چھُ، سُہ چھُ اَسہِ رَٹُن یِتھ کٔنۍ بَرابَر سینٹَر. اَتھ سینٹرَس بَرابَر چھِ اَتھ اَنٕنۍ سٹِچ کٔرِتھ. لَگٲے مےٚ اَتھ یِم پوٹلی بَٹَن سایڈَس. وٕچھو مےٚ اَتھ یوٗز کَتھ، مگر مےٚ چھِ یَتھ منٛز کَرٕنۍ پایپِنٛگ تہِ تہٕ پوٹلی بَٹَن تہِ. پایپِنٛگ چھو تۄہہِ پَیی کِتھ کٔنۍ چھِ آسان کَرٕنۍ. گوٚو کَمپٕلیٖٹ سون پوٹلی بَٹَن. یُس یہِ پوٹلی بَٹُن چھِ، یہِ ہیٚکو أسۍ شاٹہِ منٛز تہِ یوٗز کٔرِتھ، فِراکَس منٛز تہِ ہیٚکو مطلب یوٗز کٔرِتھ، ڈُپَٹَس منٛز تہِ ہیٚکو یوٗز کٔرِتھ. مےٚ کوٚر یَتَتھ یہِ یوٗز پینٛٹَس منٛز. پرٛٮ۪تھ کُنہِ جایہِ ہیٚکو أسۍ یہِ ڈرٛٮ۪سَس منٛز یوٗز کٔرِتھ، یعنی کہِ گاوُن چھُ آسان، گول یُس سوٗٹ چھُ آسان، یعنی کہِ ڈُپَٹا چھُ آسان، تِمن چیٖزَن منٛز ہیٚکو أسۍ، تِمن ڈرٛٮ۪سَن منٛز ہیٚکو أسۍ یہِ پوٹلی بَٹَن یوٗز کٔرِتھ. مےٚ ہوومو تۄہہِ آز یہِ پوٹلی بَٹَن کِتھ کٔنۍ چھِ آسان بَناوُن.